کٲشِر خبرنامہٕ ہیٚتھ بہٕ ملک گروپ تُہنٛدِس خدمتس منٛز حٲضِر. شُمٲلی کٔشیٖر ہٕنٛدِس اوڈی علاقس منٛز أکِس نارٕ وٲرداتس منٛز ژور مکان تباہ، واقعس منٛز گٔیہِ ژور گاوٕ، زٕ ژھاوٕلۍ، زٕ ؤسۍ تہٕ سَتھ تیٖر زِنٛدے دزنہٕ سۭتۍ مارٕ. جمہوٗری دۄہس پٮ۪ٹھ روزِ نہٕ کٔشیٖرِ منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ پابنٛدی، صوبٲیی کٔمِشنر کشمیٖر وِجے کُمار بھدوریُن بیان، تہٕ لُکن کٔرٕکھ یومہِ جمہوٗری چٮ۪ن تقریٖباتن منٛز شِرکت کرنٕچ دعوت. پیپلز ڈیموکریٹک پارٹی ہٕنٛدۍ سیٖنیر لیڈر تہٕ سٹیٹ یوٗتھ صدر وحید الرحمان پرے سٕنٛدۍ مٲلۍ کوٚر ییٚمہِ دُنیا انتقال، تہٕ وادی ہٕنٛدیو دینی، سمٲجی تہٕ سیٲسی انجمنو کوٚر پی ڈی پی لیڈرس سۭتۍ اظہار تعزیت. جمہوٗری دۄہس پٮ۪ٹھ تقریٖباتن ہٕنٛدِس سلسلس منٛز جموں کشمیٖرس منٛز سیکیورٹی ہٕنٛدۍ کڑی انتظامات، تہٕ پُلسن کٔر ہوٹلہٕ مٲلکن سۭتۍ میٹنگ تہٕ ہُشیار روزنٕچ دِتہکھ ہدایت. ضلعہ راجوری ہٕنٛدِس نوشہرہ سیکٹرس منٛز ایل او سی یس نزدیٖک بارودی سرنٛگ دھماکس منٛز اکھ اگنی ویٖر مار تہٕ زٕ چھۄکہٕ لد. بلکیٖس بانو کیسس منٛز ترٛیو مُجرِمو سپریم کورٹس منٛز اکھ عرضی کٔرمٕژ دٲیر، جیل انتظامیہس برونٛٹھ کُن پنُن پان پیش کرنہٕ خٲطرٕ ژورن ہفتن ہُنٛد ہُریمانہٕ وقت دِنہٕ خٲطرٕ چھکھ کٔرمٕژ اپیٖل. گلوبل فایر پاور کِس جٲری کرنہٕ آمتِس فہرستس مُطٲبِق طاقتور مُلکن منٛز فوجی لحاظہٕ بھارت ژوٗرمِس نمبرس پٮ۪ٹھ تہٕ ہمسایہِ مُلک پاکستان نٔیمِس نمبرس پٮ۪ٹھ. کم طاقتور فوج کِس فہرستس منٛز چھُ گۄڈنِکِس نمبرس پٮ۪ٹھ بھوٹان. ایران کٮ۪ن جنوٗب مشرقی صوبن پٮ۪ٹھ کٔر پاکستانن میزایل حملہٕ، حملن منٛز ترٛےٚ خاتون، ژور بچہٕ تہٕ بیٚیہِ سَتھ غٲر ایرٲنی شہری گٔیہِ مارٕ. أزچٮ۪ن خبرن منٛز یِتُے، دِیِو اسہِ اِجازت تہٕ بیٚیِو تُہۍ تہٕ أسۍ خۄدایس حوالہٕ.